یور حظ اوس اسہِ مسلات یہِ اسہِ حظ گوٚژھ ہرُن تنخواہ گوٚژھ ہرُن تنخواہ أسۍ حظ چھِ سکوٗلٕکۍ کُک حظ کُک سکوٗلٕکۍ اَسہِ چھِ ساس رۄپیہِ تنخواہ ییٚمہِ ساتہٕ اَسہِ لٲگِکھ تَمہِ ساتہٕ ووٚنُکھ اَسہِ تۄہہِ چھُو ساس ساس تۄہہِ چھُو وُہَن رٮ۪تَن مگر اَسہِ حظ چھِنہٕ وُہَن رٮ۪تَن میلان سۄ تنخواہ کِہیٖنۍ اَسہِ چھِ رٮ۪تَن نَونٕے رٮ۪تَن دِوان تِم وٕنکیٚنَس حظ چھِ مٔزوٗر بَتہٕ نِوان دۄہَس پانٛژھ پانٛژھ ہَتھ رۄپیہِ ٲٹھ شیٚتھ پانٛژھ ہَتھ اَسہِ کیاہ چھِ یِوان اَتھ رۄپیہِ ساسَس نہ چھِنہٕ أسۍ یَپان کِہیٖنۍ أسۍ حظ چھِ کَران أپیٖل گورمٮ۪نٛٹَس مہربٲنی کٔرِتھ اَسہِ مٔجلوٗن مِسکیٖنَن ہُنٛد سوٗنٛچ تو مَنٛڈٕ چھِ غریٖب چھِ اَسہِ ہُرٲے تو مہربٲنی کٔرِتھ یَتھ کینٛہہ ہے اَسہِ حظ کٔرۍ واریاہ دھرنا تہِ دِتۍ میٖڈیا وٲلۍ تہِ دِتۍ واریاہَن جایَن حظ کوٚر اَسہِ دھرنا تہِ آمدٔنی چھِ مےٚ حظ وٲتۍ پٕنٛژٕ ؤری اَتھ منٛز یِمَن پٕنٛژٕہَن ؤرۍیَن منٛز گۄڈٕ ٲسِم ہَتھ ہَتھ پَتہٕ گٔے زٕ زٕ ہَتھ پَتہٕ گوٚو ساس ساس بَہہ ؤری ووتوٕ ساس ساس یہِ ساس تہِ چھِنہٕ یِم ترٛاوان گَرا اَکہِ ؤری گَرا بیٚکہِ ؤری بٔڑ زٔنۍ مےٚ گٔے پٕنٛژٕ ؤری اَتھ منٛز مگر اَمیُک اوٚن آز پیٚیہِ ؤسِو اَتھ زوٚنَس اَسہِ کیٛاہ أسۍ کیٛاہ چھِ أسۍ چھِ ماسٹَرَن ہُنٛد گَرٕ کھالان بیٚیہِ چھِ کھالان گورمٮ۪نٛٹُک اَتھ چھِ واتان حَدٕ کھۄتہٕ ژوٗر مگر اَسہِ چھِنہٕ ہاوان کِہیٖنۍ بَتہٕ حظ رَنُن ڈُوان تہِ حظ بَتہٕ حظ رَنان ڈُوان ڈُوان اَصٕل پٲٹھۍ شُرٮ۪ن بانہٕ بَٹہٕ چھَلُن چھۄکُن تُلُن رَنُن ییٚتہِ چھِ ژورَن بٲژَن زٔنۍ دِوان تَتھ کیٛاہ چھُ گژھان أسۍ چھِ تُلان اَصٕل پٲٹھۍ گورمِنٹ صٲبَن بَنایے 2008 منٛز بینٛک کَتہِ بہٕ ترٛاوو تَنخواہ اٮ۪کاوُنٛٹَس ترٛاوان حظ چھِ سَر اٮ۪کاوُنٛٹَس مگر دۄیہِ ؤہٕرۍ ترٛیٚیہِ ؤہٕرۍ اَسہِ کیٛاہ حظ دِی یَتھ ساسَس رۄپیَس سَر سون کٔرِنۍ حظ اِنصاف اَسہِ غریٖبَن ہُنٛد کٔرِنۍ اِنصاف أسۍ کیٛاہ کَرو اَتھ ساسَس رۄپیَس اگر سُہ صُبحٲے گَرٕ نیرِ سُہ دی أکِس بوٗٹھ کھۄرَس 30 رۄپیہِ پٲلِش کَرنَس أسۍ ٲسۍ دۄہ کٮ۪ن ژۄن پَہرَن تہِ 2005 منٛز چھَس بہٕ لٔجمٕژ اَپریلَس منٛز مےٚ چھِ ماسٹَر ڈوناوان تہِ مےٚ چھِ رَنناوان تہِ ماسٹَر مےٚ سۭتۍ نہ حظ چھِنہٕ کانٛہہ اِنصافٕے گژھان سَر مےٚ سۭتۍ کٔر وٕنکیٚس ترٛیٚیہِ لَٹہِ ماسٹَرو لَڑٲے مےٚ چھِ دَپان نہ زَبردستی ژےٚ چھُے ڈوُن بہٕ حظ چھَس بَتہٕ رَنان بہٕ کیٛاہ حظ کَرٕ اَکھ کُک بہٕ چھَس اَکھ غریٖب اَکھ مےٚ واتہٕ یوٗتاہ کال اِنصاف کٔرِن حظ اِنصاف کٔرِن اَسہِ سۭتۍ اَسہِ ہُرایِن تَنخواہ بہٕ چھَس کَران گورنَر صٲبَس تہِ أپیٖل بہٕ چھَس کَران ڈی سی صٲبَس تہِ أپیٖل بہٕ چھَس کَران ڈایریکٹَر صٲبَس تہِ أپیٖل بہٕ چھَس زَڈیوٗ صٲبَس تہِ کَران أپیٖل محض طرفہِ لِلہ اَسہِ غریٖبَن ہُنٛد کٔرِو اِنصاف اِنصاف اَسہِ أنۍ وٕنکیٚس پونٛسہٕ وَزُم أتی دِژ کِراے أسۍ چھِ 7 بَجے گَرٕ درٛامٕتۍ زَنہِ مۄہنی اَسہِ چھِنہٕ وَتھ ہاوَن وول کٕہٕنۍ اَسہِ چھِنہٕ ماسٹَر تہِ نہٕ سۭتۍ کٕہٕنۍ اَسہِ چھِ خۄدایی یوت سۭتۍ باقٕے اگر حظ کانٛہہ غلطی آسہِ گٔمٕژ تَتھ گژھِ معٲفی دِنۍ بوٗزتہٕ أسۍ حظ چھِ آمٕتۍ حٲجَن نٲیِد کھَے سُمبَل مَدوَن بوٗن پرٛنٛگ گُنجاے گیٖر مَرکونٛڈَل وازپورہ أسۍ حظ چھِ آمٕتۍ بانڈی پورہ ڈِسٹِرٛکٕکۍ بارہمولہ ڈِسٹِرٛکٕکۍ چھِ أسۍ آمٕتۍ أسۍ حظ چھِ دۄن ڈِسٹِرٛکَن ہٕنٛز کۄکھ وٕنکیٚس